السلام علیکم ورحمۃ اللہ وبرکاتہ وچھ از اتھ منز چھ اڑن دماغس منز کہ یہ ہسا چھ فائرن بیاکھ انڈین حض یتھ کہ زن یم دون ویش انڈین حض اتھ منز چھن کہین تہ فرق یتھی فرق چھ اتھ منز اکھ چھ پرون حض بیاکھ چھ نو حض وزن تہ چھ اکوئی پرنٹ تہ چھ اکوئی سون تہ چھ اکوئی حض 91 چھ ہوتھ منز 916 چھ ہوتھ منز تہ 916 چھ یتھ منز تہ فرق چھن ٹوٹل تہ کہین حض مگر پبلک تہ چھ کران تھوڑا دکاندارن تنگ حض تہ دکاندارس تہِ چھُ تھوڑا غلطی حظ اتھ منٛز چھِ کسٹمر کرٕنۍ سمجھاونٕچ کوٗشش کہِ مطلب أمِس چھُ ونُن ہُتہِ چھُ یِہوے یہِ تہِ چھُ یِہوے مگر میانہِ طرفہٕ چھِ رِکویسٹ مطلب سانٮ۪ن دُکاندارن اگرے یہِ میون مانن کہِ مطلب یہِ مہٕ کٕننی سُے حظ کیازِ پگہہ کتھ پٮ۪ٹھ چھُ پنگے حظ یہِ چھُ پیی کہِ اتھ گژھِ پگہہ یِمن نۄقصان حظ یِتھ پٲٹھۍ پٔتمہِ لٹہِ یِمو پنژاہ ژُوَنٛزاہ ساس تُرٛوَنٛزاہ ساس ہیٚتۍ پتہٕ آیہِ اتھ 48-50 یُتھ کہِ زن مےٚ تہِ ٲسۍ یتتھ کسٹمر کران زار پار حظ ہے اسہِ ہیٚکہِ مےٚ دوٚپ اتھ ہیٚکہٕ نہٕ بہٕ کہینۍ کٔرِتھ کیازِ اسہِ اوس آلریڈی دیُتمُت سٲنِس پریزڈنٹن بشیر احمد رٲتر صٲبن اوس آلریڈی حریش سنگھ ہیٚٹ دیُتمُت پریس بریف حظ کہِ مطلب یِم ہسا ہیٚیِو کِہینۍ تہِ اتھ ہسا چھُ ریٹ اکٕے اتھ چھُ وزن اکُے اتھ چھُ سۄن اکُے سورُے اتھ چھُ کٕہٕنۍ تہِ فرق لُکو ہیٚتۍ تمہِ پتہٕ تہِ ییٚمہِ یوکُن تہِ اگرے کٲنٛسہِ نۄقصان گژھِ سٲنۍ یوٗنین چھنہٕ تتھ ذِمہٕ دار کِہینۍ تہِ حظ وزن چھُ اکُے حظ اتھ چھُ 8 گرام وزن ہُتھ تہِ چھُ 8 گرام وزن حظ بیٚیہِ چھُ بیاکھ یِوان اتھ منٛز 4 گرام حظ سُہ چھُنہٕ یِتھ پٲٹھۍ خاص چلان ییٚتہِ کِہینۍ حظ مگر زیادٕ چھُ وٕنکیٚس چلان یِہوے حظ 8 گرام حظ یہِ چھِ آسان ژونِنۍ تہٕ أٹھٲنِنۍ حظ قۭمتس منٛز چھُنہٕ فرق حظ قۭمتھ چھُ اکُے حظ تتھ تہِ آسہِ 4 گرامو حِساب قۭمتھ حظ یتھ آسہِ 8 گرام پبلِک خٲطرٕ چھےٚ میسیج یِہوے کہِ پونڈ چھُ اکُے پونڈس منٛز چھُنہٕ کٕہٕنۍ تہِ زٕ قٕسم حظ پرنٹ تہِ چھُ اکُے قۭمتھ تہِ چھُ اکُے ریٹ تہِ چھےٚ اکٕے حظ اگرے کانٛہہ مےٚ فرق دی کٔڑِتھ اتھ منٛز چھےٚ سۄنس فرق زیادٕ کانٛہہ سُہ ہیٚکہِ میٲنِس نمبرس پٮ۪ٹھ فون کٔرِتھ میون نمبر چھُ 9906595514 حظ اگر أمِس کانٛہہ تہِ شک آسہِ یہِ ہیٚکہِ یا ماگم یوٗنینس پٮ۪ٹھ گٔژھِتھ نتہٕ ہیٚکہِ گٔژھِتھ سرینگر حریش سنگھ ہیٚسٹیٹ چھُ اسہِ آل کشمیٖر گولڈس پریزڈنٹ بشیر احمد رٲتھر صٲب تٔمۍ سٕنٛدِس آفسس پٮ۪ٹھ ہیٚکہِ گٔژھِتھ حظ آرام سان